يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ گوٚو اَتٮ۪ن توٚر سیوٚد فِکرِ، ماہِ رمضان چھِ یِم روزٕ چھِ، یِم چھِ فرض آمژٕ کرنہِ، اور اَمیُک تذکر چھُ قرآنِ مجید پانے کران کہِ کُتِبَ علیکُمُ الصِیام، تۄہہِ پٮ۪ٹھ چھِ ماہِ رمضان چہِ روزٕ آمژٕ فرض کرنہٕ۔ ماہِ رمضان ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، الصوم چھِ وَنان عربیَس منٛز الامساک، رُکُن، کُنہِ چیٖزٕ نِش رُکُن۔ اور اصطلٲحی معناہَس منٛز چھِ وَنان صبح صادق پٮ۪ٹھ، یعنی سحری پٮ۪ٹھٕ افطارنَس تامَتھ کھٮ۪ن چٮ۪ن تہٕ جِنسی خواہشاتو نِش رُکُن، أتھۍ چھِ وَنان ماہِ رمضان، أتھۍ چھِ وَنان صوم۔ تہٕ اللہ تعالیٰ چھُ فرماوان، کُتِبَ علیکُمُ الصِیام، تۄہہِ پٮ۪ٹھ چھِ ماہِ رمضان چہِ روزٕ آمژٕ فرض کرنہٕ۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، ماہِ رمضان چہِ یِم روزٕ چھِ، یِم چھِ آمژٕ فرض کرنہٕ، لیکن روزن چھِ کُل، أسۍ وٕچھان چھِ شریعتن یِم بیان چھِ کٔرمٕتۍ، اَتھ چھِ ستھ قٕسم۔ ستھ قٕسم چھِ شریعتن یِمن روزن بیان کٔرمٕژ کہِ ستہِ قٕسمٕچ ہسا چھِ روزٕ۔ گۄڈٕنیُکُے چیٖز گوٚو فرض، یُس أسۍ قرآنِ مجیدس منٛز أتی چھُ میلان، کُتِبَ علیکُمُ الصِیام، تۄہہِ پٮ۪ٹھ چھِ ماہِ رمضان چہِ روزٕ آمژٕ فرض کرنہٕ۔ ماہِ رمضان چہِ یِم روزٕ چھِ، یِم چھِ فرض۔ اور ماہِ رمضانس منٛز یِم قضا روزٕ گژھن، چاہے یہِ بیمار آسہِ یا یہِ سفرس منٛز آسہِ یا بدل کانٛہہ چیٖز آسہِ أمِس لاحق، یہِ ہیٚکہِ نہٕ روزدر روٗزِتھ کِہیٖنۍ، یِم أمِس یِم روزٕ چھِ، یِم چھِ أمِس اَمہِ پوٚتُس برنہِ، اَتھ چھِ وَنان قضا کَرُن۔ یہِ تہِ چھُ أمِس پٮ۪ٹھ فرض، یِتھ پٲٹھۍ ماہِ رمضان چہِ روزٕ چھِ، یِتھَے پٲٹھۍ چھُ یہِ قضا تہِ أمِس پٮ۪ٹھ فرض، یہِ گژھِ نہٕ أمِس ساقط کِہیٖنۍ، اگر نہٕ یہِ بَرِ، یہِ گژھِ گۄناہ گار۔ دوٚیِم چیٖز چھُ وٲجِب۔ وٲجِب روزن چھِ زٕ قٕسم، اَکھ گٔے نظرٕچ روزٕ۔ کٲنٛسہِ مٲنۍ نظر کہِ اگر مےٚ فلٲنۍ کٲم گٔے، بہٕ بیٚہمہٕ روزدر۔ اگر مےٚ فلٲنۍ کٲم گٔے، بہٕ ہسا بیٚہمہٕ روزدر۔ اَتھ چھِ وَنان نظرٕچ روزٕ، یہِ تہِ چھِ فرض، وٲجِب تھاوٕنۍ۔ بیٚیہِ گٔے کفارچہِ روزٕ۔ ماہِ رمضانس منٛز کٔر أمۍ سۄ کانٛہہ کٲم یا سۄ ایٚکٹِوِٹیٖز یۄس شریعتن ٲس منع کٔرمٕژ، سۄ کٔرٕن اَتھ منٛز۔ پتہٕ چھُ أمِس کفارٕ بَرُن، اور یُس یہِ کفارٕ چھُ، یہِ تہِ چھُ آسان وٲجِب۔ یہِ ٲسۍ فرض تہٕ وٲجِب۔ سُنت روزٕ چھِ، اَتھ تہِ چھِ ترٛےٚ قٕسم۔ محرم الحرام چھِ 9مہِ تہٕ 10مہِ تٲریٖخ یا 10 تہٕ 11 روزٕ تھاونہِ۔ محرم الحرام چھِ 9 تہٕ 10 یا 10 تہٕ 11، یِمن دۄن دۄہن روزدار روزنہِ، یِم چھِ سُنت روزٕ۔ یِتھے پٲٹھۍ ذی الحجہ، یعنی بجہِ عیٖز دۄہ یُس عرفہٕ چھُ آسان، تَمہِ دۄہ روزدار روزُن، یہِ تہِ چھُ سُنت۔ یِتھے پٲٹھۍ پرٛٮ۪تھ رٮ۪تہٕ ترٛٮ۪ن دۄہن روزدار روزُن، یَتھ أسۍ وَنان چھِ ایامِ بیٖض، 13، 14 تہٕ 15، ہر رٮ۪تہٕ روزدار روزُن، یہِ تہِ چھُ سُنت روزن منٛز یِوان۔ اَمہِ پَتہٕ چھِ نفل روزٕ۔ نفل روزس تہِ چھِ ترٛےٚ قٕسم۔ ذی الحجہِ کہِ ابتدٲیی ایام، یعنی ذی الحجہِ کہِ گۄڈٕنِکہِ تٲریٖخ پٮ۪ٹھٕ 8 دۄہن روزدار روزُن، یہِ چھُ نفل روزن منٛز یِوان۔ یِتھے پٲٹھۍ شوالس منٛز، ییٚمہِ ساتہٕ ماہِ رمضان چھُ نیران، پتہٕ شوالُک رٮ۪تھ چھُ یِوان، تتھ منٛز روزدار روزُن 6 دۄہن، یہِ تہِ چھُ یِوان نفل روزن منٛز مُجرا۔ یِتھے پٲٹھۍ ژٔنٛدٕروارِ دۄہ روزدار روزُن، بیٚیہِ برٛٮ۪سوارِ دۄہ روزدار روزُن، یہِ تہِ چھُ یِوان نفلس منٛز مُجرا۔ حرام روزٕ، کر چھِ روزٕ تھاونہِ حرام، یِم منع چھِ کٔرمٕتۍ شریعتن، رسول اکرم صلی اللہ علیہ وسلمو؟ یِم چھِ کُل یِوان ؤریَس منٛز پانٛژھ دۄہ۔ اکھ گوٚو عید الفطر، لۄکچِس دۄہ روزدار روزُن، یہِ تہِ چھُ حرام۔ یِتھے پٲٹھۍ عید الاضحیٰ، بجہِ عیٖز دۄہ روزدار روزُن، یہِ تہِ چھُ حرام آمُت قرار دِنہٕ۔ یِتھے پٲٹھۍ ایامِ تشریق، ذی الحج کہِ یِم ایامِ تشریق چھِ آسان، تِمن دۄہن اندر روزدار روزُن، 11 ذی الحج، 12 تہٕ 13 ذی الحج، یہِ تہِ چھُ آمُت حرام قرار دِنہٕ۔ کیازِ یِم چھِ آسان کھٮ۪ن چٮ۪نٕکۍ رٮ۪تھ، اتھ منٛز تہِ روزدار روزُن، یہِ چھُ حرام آمُت مقرر کرنہٕ۔ یِتھے پٲٹھۍ مکروہ روزٕ کٕم چھِ؟ سٔتِم یُس چھُ، یِم چھِ مکروہ روزٕ۔ مکروہ گٔے محرم الحرام چھِ خٲلی 10مہِ دۄہ روزدار روزنہِ۔ خٲلی 10مہِ دۄہ، یا چھُ روزُن 10 تہٕ 11، نتہٕ چھُ روزُن 9 تہٕ 10۔ اگرے خٲلی 10مہِ دۄہ اَکہِ دۄہ بوٚر أمۍ، یہِ چھُ یِوان مکروہ ماننہٕ۔ یِتھے پٲٹھۍ بٹوار تہٕ آتھوار روزدار روزُن، یہِ زٲنِتھ کہِ یہِ چھُ مُقدس دۄہ، عظمت وول دۄہ چھِ یِم زٕ دۄہ، اَمہِ دۄہ روزدار روزُن، یہِ تہِ چھُ مکروہ آمُت قرار دِنہٕ۔ یِتھے پٲٹھۍ صومِ وصال، لگاتار روزدار روزنہِ، افطار نہٕ کرُن کینٛہہ، نہ کرُن سحری، یہِ تہِ چھُ یِوان حرام مقرر آمُت کرنہٕ۔ گوٚو اَتہِ درٛاو سیوٚد سیوٚد قٕسمہٕ کہِ روزن یِم چھِ، تِم چھِ ستھ قٕسم۔ اکھ گوٚو فرض، بیٚیہِ گوٚو وٲجِب، بیٚیہِ گوٚو سُنت، بیٚیہِ گوٚو نفل، بیٚیہِ گوٚو نفلہٕ پتہٕ گوٚو حرام تہٕ بیٚیہِ گوٚو مکروہ، یِم شریعتن بیان چھِ آمٕتۍ کرنہٕ۔